السلام علیکم دوستو، سٲنۍ اپیل چھِ محکمہ سوشل ویلفیرس جموں کشمیر انتظامیہس، یِم تہِ بُزرگ یتھ اتھ منٛز ٲسۍ بیوا اولڈ ایج فارم ٲسۍ بٔرمٕتۍ محکمہ سوشل ویلفیر پُلواماہس منٛز، تمام کیس گٔے سینکشن 2010 پٮ۪ٹھٕ یِم فارم ٲسۍ تہٕ آز تام، مگر اتھ دوران چھِ اِگناپس اولڈ ایج پینشن وٲلۍ بُزرگ، تِہُنٛد رٔسیٖد تہِ کرو أسۍ وۄنۍ اپلوڈ، تُہۍ وٕچھزیو سُہ تہِ، یا اکھ زٕ ویٖڈیو چھِ اَسہِ تِم تہِ کرو أسۍ اپلوڈ، تِم تہِ وٕچھزیو. اگر یِم لَچھن منٛز کیس آز تام سینکشن گٔے، یِم اِگناپس اولڈ ایج پینشن وٲلۍ کیازِ پیٚیہِ؟ اگر نہٕ تۄہہِ یقیٖن یِیو، پُلوامہ محکمہ سوشل ویلفیرس سۭتۍ کٔرِو تُہۍ رٲبطہٕ، تِم وَننو تۄہہِ. اتھ منٛز چھِ کینٛہہ بُزرگ یِمن حرکت تہِ گٔمٕژ یِم بِسترن منٛز، واریاہ غریٖب چھِ یِم، ییٚمہِ ساتہٕ تہِ أسۍ یِمن وَنان چھِ ہے آز ہسا ترٛاووکھ، پگاہ ہسا ترٛاووکھ، سرینگر تہِ ؤتھۍ أسۍ چھِ پَتہٕ مجبوٗر گژھان پرٛوٹیسٹ کرنہٕ خٲطرٕ، سرینگر پیٚوان پَتہٕ وَسُن. اگر نہٕ أکِس سَتن دۄہن منٛز یِم ترٛاوان تہِ یِمن یہِ پیمنٹ، سیٚکشنے گٔے یِم اِگناپس اولڈ ایج پینشن وٲلۍ، تیٚلہِ چھِ اَسہِ ضروٗری اولڈ سیکرٹری وَسُن، ڈایریکٹر سوشل ویلفیرس چھِ تَتٮ۪ن چھِ اَسہِ پرٛوٹیسٹ ضروٗری کرُن، تٔمۍ سٕے خِلاف چھُ کرُن. کیازِ پیٚیہِ یِم بُزرگ یِم اِگناپس اولڈ ایج کیازِ پیٚیہِ؟ اگر لَچھن منٛز کیس گٔے سینکشن، یِم کِتھ کٔنۍ پیٚیہِ پُلوٲمِس منٛز یِم بُزرگ کیس أتی؟ یِمو کیٛاہ کوٚر؟ یِم واریاہ غریٖب بُزرگ چھِ، اَتھ منٛز بیوا عورت تہِ چھِ. أسۍ چھِ بہٕ چھُس وٕنکیٚن أپیٖل کران میٖڈیا بایَن، پرٛنٛٹ میٖڈیا، اٮ۪لیکٹرٛانِک میٖڈیا، یا شہربیٖن انتظامیہ، ریڈیو کشمیٖرَس، یہِ آواز واتنٲیِن تِم جموں کشمیٖر سرکارَس تام. تمام کیس ٲسۍ سینکشن گٔے، یِمو 2010 منٛز فارم بٔرمٕتۍ، 13 منٛز، 14 منٛز، 15 منٛز، یا 14 منٛز تہِ، اَتھ منٛز یِمو بُزرگو اِگناپس یِم فارم چھِ آسان، یِمن کیٛازِ چھِنہٕ پیمنٹ تران؟ تمام میٖڈیا بایَن چھِ أپیٖل، میٖڈیا والٮ۪ن، پرٛنٛٹ میٖڈیا، اٮ۪لیکٹرٛانِک میٖڈیا، تِم واتناوَن یہِ سٲنۍ آواز اللہ حُکامَن تام، کیٛازِ تِم کَرَن پنٛنہِ تھرٛوٗ شِیر، نِوٕز بَناوَن، سوال کَرنَکھ. اگر تُہۍ لَچھَن منٛز کیس سینکشن کٔرِو، یِم بُزرگ کیٛازِ چھِ پُلوٲمِس منٛز پیٚمٕتۍ، تِہِنٛدۍ ویٖڈیو رِسیٚپٹ تہِ کَرو أسۍ یَتھ ویٖڈیووَس منٛز اَپلوڈ، تُہۍ وٕچھِو تِمو کَتھ چھِ فارم بٔنۍمٕتۍ. خٲلِش تہِ چھِ دَپان مطلب آز ہسا ترٛاوو، پَگاہ ترٛاوو. جوٗن 2019 منٛز چھِ یِم کیس سینکشنَن گٔمٕتۍ. أسۍ چھِ سوشَل ؤرکَر، یَپٲرۍ چھِ أسۍ ہینٛڈِکیپ ایسوسیشَن سۭتۍ وابستہٕ، اَسہِ چھِ یِہٕنٛز آواز ضروٗری آسان سرکارَس تام واتناوٕنۍ. اگر نہٕ أسۍ یِہٕنٛز آواز سرکارَس تام یا لُکَن تام واتناوو کِہیٖنۍ، تیٚلہِ کَتہِ لُکَن پَتہ مطلب یہِ کٔمِس کیٛاہ پرٛابلِم چھِ، کٔمِس کیٛاہ مَسلہٕ چھِ؟ یہِ نہٕ کیٚنٛہہ أکِس گٔے کٲم تہٕ بیٛاکھ مٔرۍ تہٕ یہِ نہ، سٲنۍ آواز چھِ سارنٕے ہِنٛز، ہماری آواز أکی، سٲری مطلب یہِ سٲنۍ آواز چھِ واتناوٕنۍ مطلب اللہ حُکمَن تام. تمام دوستَن چھِ أپیٖل، یہِ ویٖڈیو گژھِ ڈایریکٹر سوشَل ویلفیرَس تام واتُن، تِم دِن پانَے جواب یِم بُزرگ کیٛازِ پیٚیہِ، یِمَے 8 ؤری برونٛہہ فارم بٔرمٕتۍ چھِ، یِم اِگناپس یِم بُزرگ یِم کیٛازِ تھٲیِکھ گٔے دِیَن؟ یِمَن تہِ حق چھِ یہِ اولڈ ایج پٮ۪نشَنُک، یِمَے صحت تہٕ یِمَن خراب گوٚمُت، یِمَن ہے خبر کۭتیٛاہ پونٛسہٕ لَگان دَوہَس، اَتھ منٛز ہے حرکت گوٚمُت یِمَن چھِ اولڈ ایج والٮ۪ن، یِمَن بُزرگَن بِسترَن منٛز بِہِتھ، یِمنٕے مطلب واریاہ غریٖب چھِ، یِمنٕے چھی نہٕ زٔمیٖندار ؤمیٖندار یِم بُزرگ، یِمَن یِم کیس یِمَے چھِ أتی. اُمید چھِ ڈایریکٹر سوشَل ویلفیر دِی خاصا تَوجوٗ، اَسہِ مہٕ کٔرِنۍ مجبوٗر کینٛہہ سرینگر وَسنہٕ خٲطرٕ، پرٛوٹیسٹ کَرنہٕ خٲطرٕ، یا پُلوٲمِس منٛز کَرو أسۍ پرٛوٹیسٹ یِمَن بُزرگَن ہِنٛدۍ خٲطرٕ، یا بیٚیِس علاقَس منٛز کَرو، کیٛازِ یِن نہٕ کَرنہٕ؟ حق کے لیے تو لڑنا پڑتا ہے، بُزرگو کی آواز ہمیں آگے پہنچانی ہے. خۄدا حافِظ پُلوامَسٕے.